مےٚ ٲسۍ زِ وَنان بھیا، ژٕ کیٛاہ چھَکھ وَنان؟ بھیا۔ وَنان مےٚ پھٲسۍ لٔگۍ یارا۔ بھایَس کَرو أسۍ سپورٹ، أتی گژھِ سانہِ مُلکُک تہِ کانٛہہ ترقی کَرُن۔ یِتھ پٲٹھۍ تہِ بہٕ گَرِ چھُس نا ویٖڈیو بَناوان کُنہِ ساتہٕ تہِ، اَتہِ چھِ گژھان یِہوٚے مَکٲے رَٹان، ژوٚٹ رَٹان۔ ہے، السلام علیکم گایز، اُمید چھُم سٲری آسان اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ بہٕ اوسُس گَرِ بِہِتھ وٕنکیٚنَس ٹٮ۪نشَن وَرٲے۔ خالد بھایَن کوٚر فون، سُہ چھُ مےٚ فرٛٮ۪نٛڈ اَکھ، ووٚنُن، "ژٕ وَل سکوٗلَس پٮ۪ٹھ، ییٚتہِ چھِ دِوان ایڈمِٹ کارڈ، یعنی رول نمبر سِلِپ۔" چوٗنٛکہِ تۄہہِ چھُو پَے، مےٚ چھُ ایٚگزام 12تھُک یُہُس یار، یُہُس آیَم بہٕ فٔسٹ یار پوٗرٕ کٔشیٖرِ۔ گۄڈٕنٮ۪تھ واتہٕ بہٕ سکوٗلَس پٮ۪ٹھ، تَتہِ رَٹو ایڈمِٹ کارڈ، وٕچھو مےٚ کَتہِ آسہِ سٮ۪نٹَر، یعنی تَتھ پٮ۪ٹھ چھِ آسان لیکھِتھ، ژےٚ کَتہِ آسی ایٚگزام۔ تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ، گۄڈٕنٮ۪تھ واتہٕ بہٕ سکوٗلَس پٮ۪ٹھ۔ Let's start the video. دوستو، بہٕ چھُس یَتھ ہایر سیکنڈری پَران، یور ووتُس بہٕ، وۄنۍ اَژٕ بہٕ اَندَر، اَتہِ رَٹہٕ بہٕ رول نمبر سِلِپ۔ تو سکوٗلَس پٮ۪ٹھ ٲسۍ أسۍ گٔمٕتۍ، رول نمبر سِلِپ رٔٹ مےٚ، خالد بھاے تہِ اوس مےٚ سۭتۍ۔ مےٚ چھُ آمُت سٮ۪نٹَر اے، خالد بھایَس تہِ چھُ سٮ۪نٹَر اے۔ اَسہِ چھِ أکسٕے جایہِ ایٚگزام پننہِ ہایر سیکنڈری پٮ۪ٹھ۔ خالد بھاے، ژٕ کوٗتاہ خۄش چھُکھ؟ واریاہ خۄش یہِ، کیٛازِکہِ اَسہِ چھِ پننہِ ہایر سیکنڈری پٮ۪ٹھ ایٚگزام۔ تو خالد بھاے، ژےٚ کۭژاہ پرٛٮ۪پریشَن چھی؟ شُکُر۔ ژٕ وَن مےٚ، اُردو چھا پوٚرمُت؟ آ۔ یہِ وَن ژٕ، مرثیہ کیٛاہ گوٚو؟ مَس اوس مےٚ واریاہ آمُت، واریاہ ٲسۍ کومٮ۪نٛٹ کَران کہِ راسِک بھاے، کَٹِنٛگ کَر، ژےٚ چھِ واریاہ مَس آمُت۔ أتھۍ ٲسۍ تِم کۄپٲٹھۍ لیکھان کومٮ۪نٛٹ، یِم ٲسۍ وَنان، یہِ پھُل گوٗپی کَلہٕ ژھٕنۍ ژےٚ کٲسِتھ۔ تو بہٕ آوُس آز عادل بھایَس نِش۔ عادل بھاے کَرِ مےٚ آز کَٹِنٛگ۔ عادل بھاے، ژٕ چھُکھا ریڈی؟ اَہَن حظ، آ، أسۍ چھِ ریڈی۔ یہِ کَرِ مےٚ آز کَٹِنٛگ، فِٹ کَٹَے کَرکھا؟ اِنشاءاللہ، وٕچھوس۔ مےٚ کیٛاہ بَناوَکھ ژٕ، سلمان خانہ کِنہٕ شاہ رُخ خانہ کِنہٕ کُس بَناوَکھ؟ مُسلمان بَناوَکھ ژٕ۔ مُسلمان۔ یہِ بَناوِ مےٚ مُسلمان۔ نہ، بہٕ چھُس نہ نَتہٕ مُسلمان کِہیٖنۍ۔ عادل بھاے کَرِ مےٚ کَٹِنٛگ، وٕچھ، بوز عادل بھاے، ژےٚ کِتھ پٲٹھۍ چھِ کَٹِنٛگ کَرٕنۍ۔ تھوڑا چھِ پٮ۪ٹھ ژَٹُن کَمٕے کَمٕے۔ آب چھُے نہٕ بھاے اَتھ دیُن کینٛہہ، بہٕ ژھٕنہٕ مَستَس مَتھٕنۍ یہِ آب۔ یَپٲرۍ چھِ ژےٚ تھوڑا تھوڑا کَرٕنۍ کَٹِنٛگ یَپٲرۍ۔ کَمٕے کَمٕے، کَمٕے کَمٕے۔ 3 نمبر لگاوُن۔ ٹھیٖک گوٚوا؟ ژٕ چھُکھا ریڈی؟ بہٕ چھُس ریڈی۔ عادل بھاے کَرِ مےٚ آز فِٹ کَٹِنٛگ۔ وَنان مےٚ پھٲسۍ لٔگۍ یارا۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کیٛاہ یَتھ، یہِ کیٛاہ یَتھ، یہِ تُہۍ ہیٚکِو وٕچھِتھ۔ زیادٕ لَگے ژےٚ نہٕ یَپٲرۍ 3 نمبر کِہیٖنۍ، یَپٲرۍ بۄن بۄن۔ ٹھیٖک، ٹھیٖک۔ ٹھیٖک، پٮ۪ٹھ تہِ ژَٹَکھ نا۔ اَکھ کَتھ وَنے بہٕ ژےٚ عادل بھاے وۄنۍ۔ عادل بھاے، اَکھ کَتھ رَٹ ژٕ۔ کَٹِنٛگ کٔرۍ زِ مےٚ فِٹ، کیٛازِکہِ مےٚ چھِ واریاہ کَر دۄہَے دۄہَے کَران یِم کومٮ۪نٛٹ، وَنان کہِ یہِ پھُل گوٗپی کَلَس ژھٕنۍ زٮ۪ن کٲسِتھ۔ تھوڑا بہت کٔرۍ زِ، مگر شوٗبُن گژھِ۔ بہٕ گژھٕ باسُن سیوٚدُے گووِندا۔ تو دوستو، کٹِنٛگ مۄکلو مےٚ کٔرِتھ، تُہۍ ہیٚکِو وٕچھِتھ عادل بھاین کٔر مےٚ فِٹ کٹِنٛگ۔ تو عادل بھاے چھُ واریاہ محنت کران، أمۍ کٔر مےٚ زبردست کٹِنٛگ۔ باقی اگر تُہۍ روزان چھِو ڈسٹرکٹ کۄپوٲرِس منٛز، وِلگام ایریاہَس منٛز، وِلگام ایریاہَس منٛز چھُ عادل بھاین شاپ، تُہۍ ہیٚکِو وِزِٹ کٔرِتھ۔ تُہۍ ما چھِو یژھان کینٛہہ وَنُن؟ أسۍ چھِ دَپان، راسِک بھایَس کَرو أسۍ سپورٹ، أتی گژھِ سانہِ مُلکُک تہِ کانٛہہ ترقی کَرُن۔ أسۍ چھِ یَژھان تی۔ اچھا، سانہِ کۄپواریُک تہِ گژھِ کانٛہہ ترقی کَرُن، ہا؟ تُہۍ چھِو مےٚ سپورٹ کَران؟ آ۔ ویٖڈیو چھِو یِوان اینڈَس تام وٕچھان؟ آ۔ اچھا۔ یِتھ پٲٹھۍ تہِ بہٕ گَرِ چھُس نا ویٖڈیو بَناوان کُنہِ ساتہٕ تہِ، اَتہِ چھِ گژھان یِہوٚے مَکٲے رَٹان، ژوٚٹ رَٹان، مُنٛجہِ کٕنان، کیٛاہ تام۔ تو تُہۍ ہیٚکِو وٕچھِتھ، یِم آے برٛونٛہہ کُن۔ أڑۍ چھِ ریڈ کلر، أڑۍ چھِ وایٹ کلر، أڑۍ چھِ بلیک۔ یِم چھِ واریاہ خوٗبصوٗرت، تُہۍ ہیٚکِو وٕچھِتھ۔ یِمن کبوٗترن منٛز چھِ واریاہ الگ الگ قٕسم۔ أڑۍ چھِ کھسان ہیوٚر، واریاہ ہیوٚر ہایٹہِ، پتہٕ چھِ تِم 3 دۄہہِ تقریٖباً بۄن وسان، یعنی 3 دۄہن آسان برابر ہوہَس منٛز۔ تو دوستو، اکھ کبوٗتر روٚٹ مےٚ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ کیُتھ خوٗبصوٗرت چھُ، وایٹ کلر۔ یہِ چھُ ہٮ۪وان ژَلُن، مگر بہٕ دِمَس نہٕ ژَلنہٕ کینٛہہ۔ بیٚہو ژھۄپہٕ کٔرِتھ، بیٚہو، ہے، یَتَتھ بیٚہہ، یَتَتھ۔ دے، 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 یہِ ہٮ۪وان ٹٕکھ کَڑٕنۍ۔ کوٚت کَڑَکھ ٹٕکھ؟ یَتَتھ بیٚہہ بَیَس نِش، بیٚہہ بَیَس نِش۔ مےٚ ٲسۍ زِ وَنان بَیا، ژٕ کیٛاہ چھُکھ وَنان؟ بَیا۔ ژوٚل، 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 ژوٚل۔ ہو کیٛاہ ژوٚل، تُہۍ ہیٚکِو وٕچھِتھ، یہِ کَتَتھ بیوٗٹھ، یہِ بیوٗٹھ ہیٚرِ کِنۍ، ہو کیٛاہ۔ وٕنکیٚنَس لوگُن تھوڑا تھوڑا روٗد، تو مےٚ چھِ واریاہ کَران bad comments, but I don't care کانٛہہ کینٛہہ وَنہِ۔ مےٚ چھِ پننہِ محنتہِ پٮ۪ٹھ بھروسہٕ، مےٚ چھِ پَتہ کہِ بہٕ چھُس محنت کَران، اَتھ دی مےٚ خۄدا صٲب پھل۔ بیٚیہِ وٕچھ مےٚ واریاہ ییٚتہِ کشمیٖرَس منٛز وِلاگر، یِم پَنُن کشمیٖر چھِنہٕ پرٛموٹ کَران کینٛہہ، تِم چھِ وَنان وِلاگَس منٛز اَسہِ چھِ کَم تام بَلاے، مگر اَسہِ چھِ ساروِیَن أکسٕے میٚژِ منٛز وَسُن۔ یعنی کانٛہہ پننِس پانَس کینٛہہ تہِ سَمجھِ، مگر لاسٹَس چھِ سیم میٚژِ منٛز وَسُن۔ بیٚیہِ اگر تۄہہِ ویٖڈیو پَسنٛد آسیو آمُت، ویٖڈیو کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو فیس بُکَس پٮ۪ٹھ تہِ فالو، یوٗٹیوٗب چَنَل تہِ سَبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔